یَتھ نہ یہِ وۄتھٲنی۔ اَتھ چھِ پٮ۪وان نیٖل مَرژٕوانٛگَن تہِ سۭتۍ ترٛاوٕنۍ۔ خان صٲب تہِ چھِ ٹرٛاے کَران۔ آ، یہِ گوٚو رُہَن۔ اَتھ چھِ سٲری مصالہٕ پٮ۪وان ترٛاوٕنۍ۔ فاینٔلی دوستو، آنچار گٔے تیار، تُہۍ ہیٚکِو وٕچھِتھ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا، شکریہ۔ میرے ساتھ ہے ابھی کھنسا۔ کھنسا، کیسی ہو؟ میں بیمار ہوں۔ بٮ۪مار چھُکھا؟ کَتھ چھِ دود؟ مےٚ چھِ تَپھ۔ خۄدا صٲبَس کُن کٔرۍزیو دُعا، کھنسا گژھِ ٹھیٖک گژھٕنۍ۔ آمیٖن۔ خۄدا صٲبَس کُن کٔرۍزیو دُعا، کھنسا گژھِ ٹھیٖک گژھٕنۍ، تاکہِ یہِ گژھِ پگاہ پٮ۪ٹھ بیٚیہِ سکوٗل۔ ہے، ژےٚ چھی نہٕ دود، یوکُن وٕچھ، یوکُن۔ اَسُن کیٛازِ ٲسۍ ژٕ، وَن مےٚ گۄڈٕنٮ۪تھ۔ یہِ باغ چھِ اَسہِ آز وایُن، کٲشِرۍ پٲٹھۍ چھِ وَنان وُبہِ چھُ تُلُن۔ ٹیلر والے کو نا میں نے ابھی کال کی تھی، وہ بول رہا تھا تھوڑا سا ویٹ کرو، میں ابھی آ رہا ہوں۔ جب تک وہ یہاں پہنچے گا، توٚتام چھِ یَتھ صفٲیی یَپٲرۍ اَصٕل پٲٹھۍ کَرٕنۍ۔ ہیلو۔ ہیلو۔ کَتٮ۪تھ چھُکھ؟ آ، أسۍ چھِ ییٚتی۔ کَتھ؟ مسجد نِش۔ مسجد نِش ہا؟ آ۔ أسۍ وٲتۍ یَتھ عادل زان عادل۔ آ، یوٗرۍ ہا، یوٗرۍ مسجد کُن۔ مسجد چھِ یا پَے کَتٮ۪تھ چھِ؟ ژٕ روڈَس پٮ۪ٹھ ہا؟ اوکے، اوکے ڈِیَر۔ اچھا۔ ٹلر والا آ چکا ہے، ٹلر لے کے۔ اس کو آپ ٹلر بھی بول سکتے ہو، ٹریکٹر بھی۔ یُس ٹریکٹر چھُ آسان، اَمیُک سایز چھُ آسان تَمہِ نِش واریاہ لۄکُٹ۔ کینٛہہ لُکھ چھِ اَتھ ٹلر وَنان، کینٛہہ چھِ اَتھ وَنان ٹریکٹر۔ اَتھ چھِ اَسہِ گاسہٕ بیول تہِ وَوُن۔ نوزُک چیٖز آسان۔ اگر تۄہہِ میون پٔتِم وِلاگ آسیو وٕچھمُت، تَتھ منٛز ژَچے اَسہِ کرٛم آنچارَن خٲطرٕ۔ واریاہ ٲسۍ کومٮ۪نٛٹ کَران پَتہٕ، "راسِک بھاے، ییٚلہِ تُہۍ آنچار بٔرِو، تَتھ بَنٲیزِ وِلاگ۔" مےٚ سَمجھو بہتر، مےٚ ووٚن وٕنکیٚنَس ہاوو یِمَن کِتھ پٲٹھۍ چھِ آنچار بَران۔ سٲری مصالہٕ پٮ۪وان ترٛاوٕنۍ۔ اَتھ چھِ پٮ۪وان پرٛٮ۪تھ کانٛہہ مصالہٕ ترٛاوُن۔ یہِ چھُ رُہَن پٮ۪وان گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ دَگُن۔ اَہَن سا، سٲری پھٔلۍ ترٛٲیِو، سٲری، سٲری پھٔلۍ۔ یَتھ نہ یہِ وۄتھٲنی۔ بہٕ کَرٕ ٹرٛاے۔ دالچیٖن۔ دالچیٖن۔ یہِ گوٚو ٲلہٕ، ہا؟ یِم چھِ پٮ۪وان آنچارَن سۭتۍ ترٛاوٕنۍ، اَمہِ سۭتۍ چھِ زیادٕ ٹیسٹ گژھان۔ یہِ دَگُن تھوڑا بہت۔ یوٗتاہ اَتھ مصالہٕ ترٛاوو، تیوٗت چھُ اَتھ ٹیسٹ گژھان اَصٕل۔ بٲدیان۔ کھنسا، مےٚ چھا تَگان؟ بیٚیہِ پَتھر۔ اَتھ چھِ پٮ۪وان نیٖل مَرژٕوانٛگَن تہِ سۭتۍ ترٛاوٕنۍ۔ بہٕ أسۍ کَرے یٲری، سپیٖڈ تھاو جٲری۔ بہٕ أسۍ دِیہِ اَم، سپیٖڈ گٔے کَم۔ سپیٖڈ ہا تھوٚو مےٚ جٲری۔ ترٛاو سا ژٕ مصالہٕ تھوڑا بہت۔ فاینٔلی دوستو، آنچار گٔے تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، آنچار چھِ زبردست۔ الحمدللہ، آنچار تہِ مۄکلے مےٚ بٔرِتھ۔ میری حالت نا پوٗری خراب ہو چکی ہے، کیازکہِ آز کٔر مےٚ واریاہ زیادٕ کٲم، بیٚیہِ چھِ اَتھن مےٚ وٕنکیٚنَس واریاہ زیادٕ تِلان۔ کٲشِر پٲٹھۍ چھِ وَنان، اَتھٕ چھِ مےٚ دَزان، کیازکہِ مےٚ رَلٲے آنچار اَتھٕ سۭتۍ، مےٚ چھِ اَتھن واریاہ زیادٕ نار نیران۔ میں نے نا صابن سے بھی ہاتھ دھوئے اچھی طرح، توتہِ چھِ اَتھن واریاہ زیادٕ نار نیران۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب ضروٗر۔ شُکریہ۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔